ادھر آ ستمگر، ہنر آزمائیں، تو تیر آزما، ہم جگر آزمائیں۔ دوستو، آز گوس بہٕ أکِس جایہِ بیٖڑِ منٛز، اَتہِ وُچھُم صرف یِمے نہر گژھان۔ تُہۍ تہِ وٕچھِو۔ میں باغی ہوں، میں باغی ہوں، جو چاہے مجھ پہ ظلم کرو، میرے ہاتھ میں حق کا جھنڈا ہے، میرے سر پہ ظلم کا پھندا ہے۔ میں مرنے سے کب ڈرتا ہوں، میں موت کی خاطر زندہ ہوں۔ میرے خون کا سورج چمکے گا تو بچہ بچہ بولے گا، میں باغی ہوں، میں باغی ہوں، جو چاہے مجھ پہ ظلم کرو۔ او بھائی، او الیکشن آسہِ گژھن وول یار، ژٕ کٔمِس ترٛاوُکھ پنُن ووٹ؟ او وَن، بہٕ ترٛاوٕ تٔمِس ووٹ، ییٚمِس آز سانہِ باپتھ گٔے 5 ؤری جیلَس منٛز بنٛد۔ بہٕ ترٛاوٕ تٔمِس ووٹ، ییٚمۍ روڈَن پٮ۪ٹھ پنٛنٮ۪ن لوٗکَن باپتھ مار تہِ کھیوٚو۔ بہٕ ترٛاوٕ تٔمِس ووٹ، ییٚمۍ نہٕ لالچَس منٛز پنٛنہِ ضمیٖرُک سودا کوٚر کینٛہہ۔ بہٕ ترٛاوٕ تٔمِس ووٹ، ییٚمۍ سُنٛد بُتھ نہٕ لوٗکو پٔتمیو 5 ؤریو پٮ۪ٹھ وٕچھُکھ کینٛہہ، مگر توتہِ گوٚو نہٕ لوٗکَن ہٕنٛدٮ۪ن دِلَن منٛز تٔمِس خٲطرٕ محبت کم کینٛہہ۔ بہٕ ترٛاوٕ تٔمِس ووٹ، ییٚمۍ ہمیشہ حقٕچ کَتھ کٔر۔ بہٕ ترٛاوٕ تٔمِس تَمہِ بُڈٕ ماجہِ ہٕنٛدِ باپتھ ووٹ، یُس پنٛنِس نیٚچوِس چھِ گَرِ اِنتظارَس بِہِتھ۔ بہٕ ترٛاوٕ تٔمِس بٲے سٕنٛدِ باپتھ ووٹ، یُس چیٖکھ چیٖکھ کَران چھُ لوٗکَن آز پَنُن مول منٛگان واپَس۔ میون ووٹ چھُ انجینئر رشید صٲبَس، یُس پَنٕنۍ حکوٗمت بَنٲوِتھ چھُنہٕ غٲب گژھان کینٛہہ۔ اَوَے یار، پوٚز ہا چھُکھ وَنان۔ میون ووٹ تہِ اِنشاءاللہ یِہُس انجینئرَس۔ دوستو، آز وَنہٕ نہٕ تۄہہِ بہٕ کینٛہہ، مےٚ کٔرِو فالو یا کینٛہہ۔ بہٕ چھُس سیاستَس منٛز شُر اَکھ، مگر یوٗتاہ چھُم تَران فِکرِ زِ اَسہِ پَزِ جوشَس سۭتۍ سۭتۍ ہوش تہِ تھاوُن۔ ابرار صٲبَس تہٕ اسرار صٲبَس یُس محبت تُہۍ آز کل سوشل میڈیاہَس پٮ۪ٹھ چھِو ہاوان، یِہوٚے محبت چھُو تۄہہِ 20مہِ صُبحٲے ووٹَن منٛز تبدیٖل کَرُن۔ نَتہٕ چھِنہٕ یِم۔ دوستو، میں نے اب تک کوئی ووٹ نہیں ڈالا ہے، لیکن اگر بہٕ ووٹ ترٛاوٕ، بہٕ تہِ ہسا ترٛاوٕ ایم سی رشیدس، حالانکہ میں اس کو نہیں جانتا۔ رہے انجینئر رشید۔ یہ ہی چلا تھا جانب منزل، مگر لوگ ساتھ آتے گئے اور کارواں بنتا گیا۔ آپ سب کو بتانا چاہیں گے، کیونکہ انجینئر رشید جو ہے لوک سبھا الیکشنز میں بارہمولہ پارلیمنٹری کانسٹیٹوئنسی سے الیکشن لڑیں گے، میدان میں ہیں اور تہاڑ سے ہی کانٹیسٹ کرنے والے ہیں۔ ابرار رشید جو کہ ان کے بیٹے ہیں، وہ ان کے لیے کیمپیننگ کر رہے ہیں۔ وہ کیمپیننگ اتنی اسٹرانگ ہے کہ شوپیاں سے مدثر نامی یہ نوجوان ہے جو کہ پی ایچ ڈی اسکالر ہے اور پیدل شوپیاں سے سرینگر آئے ہیں، لگ بھگ 60 کلومیٹر کور کر چکے ہیں۔ ان کے پیروں میں بھی جو ہے گھاؤ لگے ہیں، زخم لگے ہیں اور اب یہاں سے یہ بالکل بارہمولہ جو ہے پیدل ہی جائیں گے انجینئر رشید کے گھر تک اور وہاں ان کا ساتھ دیں گے، وہاں ان کے بچوں کا بھی ساتھ دیں گے اور کیمپیننگ میں بھی۔ دوستو، پننہِ دِل سۭتۍ کٔرۍزیو سپورٹ انجینئر رشیدس، کیٛازِکہِ اَسہِ وٕچھ پٔتمیو ؤریو پٮ۪ٹھ تِم 10 ؤری گٔژھۍ یی وٕچھان بی جے پی یَن ٹھوس۔ کم سے کم دِمے ژےٚ بہٕ 1800 ووٹ۔ صُبح شامَس۔ ییٚتہِ کۭتیٛاہ ووٹ پٮ۪ن؟ اَسہِ چھِ 2500 ووٹ، 2500۔ 2700، 2300 پیٹھ۔ کم سے کم دِمے ژےٚ بہٕ 1800 ووٹ ییٚمِس برٛشرَس، 1800 ووٹ۔ اللہ۔ گارنٹی۔ 1800 ووٹَس دِمے بہٕ ژےٚ، بیٚیہِ دِمے ژےٚ بہٕ گِنتی کٔرِتھ 1800 ووٹ۔ نہ، أمِس ہا وَنہٕ بہٕ، ژٕ گژھ گرٕ پَتہٕ گرٕ۔ مان ژٕ، بٹنَس گژھِ گژھُن، یُس پریشرُک بٹن چھُنہ، یا گژھِ سۄ مِشیٖنی پیٚنۍ دٲرِتھ ژھٕنٕنۍ۔ کیٛاہ؟ سۄ گژھِ، یِمَن گژھِ سُہ پیٚنۍ کٔژِ بَجہِ بدلاوٕنۍ سۄ مِشیٖن؟ مان ژٕ، 11 بَجے، یَتھ کیٛاہ دٔلیٖل لَگے یارٕ؟ یا بٹن گوٚو یُتھ ژٮ۪ل۔ اچھا۔ تہٕ اَتھ نہ حظ چھُنہٕ وۄنۍ وَسٲنی یہِ، یَتھ چھِنہٕ فِکرے تَران یہِ ژےٚ کیٛاہ چھُے باسان؟ مان ژٕ، ژٕ پھیر گرٕ پَتہٕ گرٕ، مگر کَمَن پھیر؟ ٲٹھ گرٕ دِمے بہٕ ایسٹِمیٹ، تِمو وَرٲے گژھ ژٕ باقیَن سارنٕے گرٕ، تَتہِ وَنَے ژےٚ سٲری ووٹ أمِس۔ مگر مےٚ چھُنہٕ باسان ییٚتہِ پٮ۪نَس۔ یہِ چھُنہٕ ییٚتی یوت۔ ہاے، ووٚنمَے یہِ بدن پَنُن۔ اگر نہٕ ییٚتی ووٹ اَسہِ کیٛاہ سَنا چھِ؟ کومنٹن منٛز ؤنۍزیو دوستو، تُہۍ کَس سۭتۍ چھِو؟ الیکشنُک ہٲیِو وُنۍ۔ اَتہِ لَگہِ اَسہِ تہِ پَتہ سٲنۍ کٔشیٖر کَس سۭتۍ چھِ۔